بسم اللہ الرحمن الرحیم۔ سٔتمہِ جمٲژ ہٕنٛدۍ طٲلبہِ علم لیکھن آز خٲلی جایہِ کشمیٖرس ٹیلی وِجنٕکۍ۔ خالی جاے بٔرِو بۄنہٕ کَنہِ دِنہٕ آمٕتۍ لفظو سۭتۍ۔ وٕچھ سا، اَسہِ چھِ یِم جایَن آمٕتۍ اَمِکۍ لفظ کینٛہہ دِنہٕ، یِمو منٛز چھِ اَسہِ لَگان یِمَن خٲلی جایَن، یِمنٕے منٛز چھِ اَسہِ ژارٕنۍ۔ وٕچھ سا، گۄڈٕنِکۍ خٲلی جاے چھِ زمانہٕ پوٚک واریاہ برونٛٹھ، ساینسن کٔر ترقی، اِنسانن ترٛٲو زوٗنہِ پٮ۪ٹھ تہٕ پنٛنیو قدم، تہٕ وۄنۍ چھُ باقی سیارن تہٕ ستارن کُن پلوان کرنٕچ کوٗشِش کران۔ ساینسی ترقی سۭتۍ ووت اِنسانس کٲفی فٲیدٕ، مگر سۭتی ہٮ۪تن اَمِکۍ کینٛہہ منفی اثرات تہٕ پنٕنۍ اخلٲقی قدر تہٕ رٮ۪وٲژ ہیٚژن پامال سپدٕنۍ۔ یہِ چھُ اکھ مار چیلنج، اور کُن چھُ فوری تون دٮ۪چہِ ضروٗرت۔ ٹیلی وِجن تعلیٖم ہُنٛد اکھ مؤثر ذٔریعہٕ، بشرطیکہِ یہِ یِہے جان پٲٹھۍ ورتاونس منٛز۔ تہٕ اَمہِ پتہٕ چھِ اَسہِ وٕچھِنۍ یِم سوال نمبر 4، دِنہٕ آمتٮ۪ن لفظن ورتٲیِو جملن منٛز۔ ٹیلی vision, radio station, camera, programme, اداکار، گٮ۪وَن وٲلۍ، سٹیشن، خبر، تبصرٕ تہٕ ڈرامہ۔ وٕچھ سا، اَمیُک لیکھو أسۍ ییٚتنَس لیوٗکھ اَسہِ ٹیلی وِجن، اَمیُک جملہٕ چھُ مےٚ بنوومُت، ٹیلی وِجن چھُ سون من ریزناوان۔ ٹیلی وِجن چھُ سون من ریزناوان۔ ریلوے سٹیشن پروگرام ذٔریعہٕ دوٗر تام واتناونہٕ خٲطرٕ چھِ ریلوے سٹیشن اہم۔ بیٚیہِ وَنو أسۍ، ریلوے سٹیشن پروگرام زیادٕ دوٗر تام واتناونہٕ خٲطرٕ چھُ ریلوے سٹیشن اہم۔ کیمرہ گوٚو، اَسہِ تُلۍ کیمرہ سۭتۍ واریاہ فوٹو۔ اَسہِ تُلۍ کیمرہ سۭتۍ واریاہ فوٹو۔ پروگرام، آز اوس ٹیلی وِجنَس پٮ۪ٹھ سبق آموز پروگرام چلان۔ اداکار، ڈرامہ چھُ اداکارن ہٕنٛدۍ دٔسۍ گِنٛدنہٕ یِوان۔ گٮ۪وَن وٲلۍ، منظوٗر شاہ چھُ اصلی گٮ۪وَن وول۔ سٹیشن، سٲنِس علاقَس منٛز چھُ اکھ پُلیٖس سٹیشن۔ خبر، مےٚ بوز کالے خبر، مےٚ بوز کالے خبر۔ تبصرٕ، ریڈیوَس پٮ۪ٹھ اوس کٲشِر زبٲنۍ مُتعلِق تبصرٕ چلان۔ ڈرامہ، ڈرامہ چھُ سماجُک آنہٕ ہاوان۔ ڈرامہ چھُ سماجُک آنہٕ ہاوان۔ اَمہِ پتہٕ چھِ اَسہِ لیکھٕنۍ 10 جملہٕ۔ ٹیلی وِجنس عنوانس تحت لیکھِو 10 جملن ہُنٛد مضموٗن۔ نمبر 1، ٹیلی وِجنُک چھُ وٕچھنُک تہٕ بوزنُک تہِ۔ ٹیلی وِجن چھُ وٕچھنُک تہِ تہٕ بوزنُک تہِ۔ نمبر 2، ٹیلی وِجن چھُ وۄنۍ سانہِ زندگی ہُنٛد اکھ حصہٕ بنیومُت۔ ٹیلی وِجن چھُ وۄنۍ سانہِ زندگی ہُنٛد اکھ حصہٕ بنیومُت۔ ترٛیٚیِم پارٹ، ٹیلی وِجن چھُ ریڈیوُک اکھ قٕسم۔ ٹیلی وِجن چھُ ریڈیو اکھ قٕسم۔ ژوٗرِم گوٚو، ریڈیو پٮ۪ٹھ چھُ أسۍ صرف بوٗزِتھ ہٮ۪کان۔ وۄنۍ گوٚو، ریڈیو پٮ۪ٹھ چھِ أسۍ صرف بوٗزِتھ ہٮ۪کان۔ پوٗنٛژِم، ٹیلی وِجن کوٚر 1956س منٛز بریٹن ایجاد۔ شیٚیِم پارٹ، ٹیلی وِجن سیٹس اندر چھُ تصویٖر ٹیوٗب تہِ آسان۔ ٹیلی وِجن سیٹس اندر چھُ تصویٖر ٹیوٗب تہِ آسان۔ سٔتِم، ییٚلہِ زن ٹیلی وِجنن پٮ۪ٹھ بوزنس سۭتۍ سۭتۍ وٕچھِتھ تہِ ہٮ۪کان چھِ۔ سٔتِم، بیٚیہِ وَنہٕ بہٕ، ییٚلہِ زَن ٹیلی ویژن پٮ۪ٹھ بوزنَس سۭتۍ سۭتۍ وٕچھِتھ تہِ ہٮ۪کان چھِ۔ ٲٹھِم، ٹیلی ویژن چھِ أسۍ گَرِ بِہِتھ وٕچھِتھ تہِ بوٗزِتھ ہٮ۪کان۔ ٲٹھِم، ٹیلی ویژن چھِ أسۍ گَرِ بِہِتھ وٕچھِتھ تہِ بوٗزِتھ ہٮ۪کان۔ نٔیِم، ٹیلی ویژنَس چھِ دوٗر درشن تہِ وَنان۔ ٹیلی ویژنَس چھِ دوٗر درشن تہِ وَنان۔ دٔہِم چھِ اَتھ، 20مہِ صٔدی منٛز ترٛوو ساینسن دُنیاہَس برٛونٛہہ کُن اکھ تُلنُک لایق ڈٲلۍ۔ کٔہِم لیوٗکھ مےٚ اَتھ، پَتہٕ تُہۍ ہُہ لیکھِو سا یہِ، یُس تۄہہِ سہل گژھیو۔ ٹیلی ویژن ایجاد کرنَس لٔگۍ اِنسانَس کم کھۄتہٕ کم 200 ؤری۔ ٹیلی ویژنَس ایجاد کرنَس لٔگۍ اِنسانَس کم کھۄتہٕ کم 200 ؤری۔